اکھ کوٗر کوتاہ ہیٚکہِ مہر تھٲوِتھ؟ آیا مہرس چھا کانٛہہ لِمِٹ کہِ اوٚتامَتھ گژھِ اکھ کوٗر مہر تھاوٕنۍ تہٕ امہِ علاوٕ تھاوِ نہٕ کِہیٖنۍ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مہر چھُ اکھ سُہ رقم یُس أکِس مردس پٮ۪وان چھُ ادا کرُن تہٕ أکِس زنانہِ چھُ پٮ۪وان سُہ رٹُن۔ ولی یہِ مہر چھُ سُہ اکھ رقم یتھ خٲطرٕ دُشوے، ہم مرد تہٕ ہم زٔنۍ، دُشوے گژھن آسٕنۍ رٲضی۔ مثلاً زٔنۍ اگر وۄنۍ یوٗتاہ مہر، اتھ مہرس پٮ۪ٹھ گژھِ ہم مرد رٲضی آسُن، ہم یہِ زنان پانہٕ راضی آسٕنۍ۔ تہٕ یہِ ادا کرُن چھُ أکِس مردس خٲطرٕ ضروٗری، حتیٰ کہِ اگر کٲنٛسہِ خدا رٔچھِن زنانہٕ گُزرِ، أمۍ سٕنٛدۍ یِم وٲرِث آسن پٔتۍ کِنٮ۪تھ، تِم ہٮ۪کن طلب کٔرِتھ یہِ مہر أمِس شخصس نِش۔ ولی زٕ چیٖز چھِ اَسہِ زانٕنۍ ضروٗری، عند المطالبہ تہٕ عند الاستطاعہ۔ عند المطالبہ یعنی ییٚمہِ ساتہٕ اکھ زنان یژھِ أکِس مردس نِش کہِ مےٚ دِ سا مہر پنُن، مےٚ کر سا مہر پنُن ادا، أمِس مردس پٮ۪ٹھ چھُ واجب کہِ یہِ گژھِ تَمے ساتہٕ أمِس مہر ادا کرُن۔ تہٕ عند الاستطاعہ یعنی ییٚمہِ ساتہٕ مردس نِش پونٛسہٕ آسن، تَمہِ ساتہٕ کرِ سُہ پنُن مہر ادا، تَمہِ ساتہٕ دی سُہ أمِس کورِ پنُن مہر۔ تہٕ یِتھَے کٔنٮ۪تھ اسلامس منٛز چھُنہٕ کانٛہہ حد مشخص کوٚرمُت اسلامن کِہیٖنۍ کہِ یتھ حدس تامتھ گژھِ آسُن یہِ مہر۔ ولی سۭتۍ سۭتۍ چھُ ونان، یوٗتاہ کم آسہِ، تیوٗتاہ چھُ بہتر۔ امہِ علاوٕ اگر اکھ چیٖز نظر ترٛاوو کہِ مہرٕ سۭتۍ چھُنہٕ از تامتھ کٕہٕنۍ تہِ زنان یا کانٛہہ تہِ مرد بوٚڑ بنیومُت کِہیٖنۍ تہِ نہٕ، امیٖر بنیومُت کِہیٖنۍ تہِ نہٕ۔ ساروی کھۄتہٕ ضروٗری چیٖز یُس چھُ، سُہ چھُ محبت، مودت، عشق گژھِ یِمن دۄن بٲژن پانہٕ ؤنۍ آسُن۔